السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ چھُ کٲشُر ترٛیٚیِمہِ جمٲژ ہُنٛد۔ اَسہِ چھُ آزٕ پَرُن ترٛیٚیِم لیسن۔ تَتھ ترٛیٚیِمِس لیسنَس چھُ اَسہِ ناو سونٛتھ۔ سٲنِس ترٛیٚیِمِس سبقَس کیٛاہ چھُ ناو؟ سونٛتھ۔ گۄڈٕنیُک لفظ چھُس وَندٕ، نِشاط، شالہٕ مٲر، گُلہِ لالا باغ، زبروَن، بادام وٲر۔ وَندٕ چھُو تۄہہِ ٹاٹھیو پَتہ، ییٚلہِ یَتھ منٛز شیٖن چھُ پٮ۪وان۔ نِشاط، تُہۍ ٲسِو گٔمٕتۍ ایٚکسکرشن نِشاط باغ، تٔتھۍ چھِ وَنان نِشاط۔ شالہٕ مٲر باغ تہِ ٲسِو گٔمٕتۍ، گُلہِ لالا باغ تہِ ٲسِو گوٚو۔ زبروَن چھُ پہاڑَس ناو۔ بادام وٲر تہِ چھِ باغ۔ تھٲیِو تُہۍ سبقَس کُن خیال۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو، ہوا چھُ خۄش یِوُن، پوش پھُلۍ، کۄلَن پھیوٗر نوٚو آب، جاناوار چھِ کران بولہٕ بوش، باغ وَس، پوش وٕچھ، ہوا چے۔ ٹاٹھیو بچو، تُہۍ رٔٹِو بیٛاکھ تعلیٖم۔ وَندٕ، نِشاط، شالہٕ مٲر، گُلہِ لالا باغ، زبروَن، بادام وٲر۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو، ہوا چھُ خۄش یِوُن، پوش پھُلۍ، کۄلَن پھیوٗر نوٚو آب، جاناوار چھِ کران بولہٕ بوش، باغ وَس، پوش وٕچھ، ہوا چے۔ خدا حافظ۔